اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اشفنا واشف أمراض المؤمنين. اللهم اشفنا واشف أمراض المسلمين. اللهم ارحمنا فإنك خير الراحمين. اللهم ارزقنا فإنك خير الرازقين. اللهم ارحمنا فإنك خير الراحمين. يا أرحم الراحمين، ارحم حالنا يا أكرم الأكرمين. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. آمين يا رب العالمين. بے شمار حمد، ثنا، تعریف، تمہید خطبہ کِس شروعس اندر اللہ تعالیٰ ہس کُن، یُس رب العالمین سون مٲلِک حٲکِم، ییٚمہِ کائناتُک مدبر، نظام چلاون وول، کانٛہہ شریٖک چھُس نہٕ، نہ الوہیتس اندر، نہ ربوبیتس اندر، نہ اسماء و صفاتن اندر۔ یُس رب العالمین یژھان چھُ، تس چھُ ہدایت کران، ییٚمِس یژھان چھُ، تٔمِس چھُ گمراہ کران۔ یس ہدایت کرِ، کانٛہہ ہیٚکہِ نہٕ تٔمِس گمراہ کٔرِتھ، یس گمراہ کرِ، تس ہیٚکہِ نہٕ کانٛہہ ہدایت دِتھ۔ حمد و ثنا پتہٕ ٲسِن درود و سلام سید الامام خاتم النبیین رحمۃ للعالمین محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم اللہ تعالیٰ ہن کائناتس اندر سوٗزۍ، تُہنٛدِ تہٕ میانہِ خٲطرٕ نموٗنہٕ بنٲیِتھ، یِمن متعلق فرمووُن، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ یِمن متعلق فرمووُکھ، ما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ یہِ تۄہہِ نبی کریم صلی اللہ علیہ وسلم دِن تہِ رٔٹِو، ییٚمہِ نِش تِم باز رٹن، منع کرن، تمہِ نِش روٗزِو باز۔ حمد و ثنا، درود و سلام پتہٕ تازے تازے آیہِ أسۍ اَکہِ مٲلی عبادت، یۄس اَسہِ اللہ تعالیٰ سٕنٛدِ وَتہِ اندر قۄربٲنی کٔر۔ تَمہِ پتہٕ گۄڈٕنیُک جمعہ۔ قۄربٲنی پتہٕ کیٛاہ گژھِ مُسلمان سُنٛد وتیرٕ آسُن، مُسلمان سُنٛد طریٖقہٕ آسُن؟ گۄڈٕنیتھ چھُ مُسلمانس اللہ تعالیٰ سُنٛد فرمان، ان الذین قالوا ربنا اللہ ثم استقاموا۔ یِمو لوٗکو ووٚن کہِ سون رۄب چھُ اللہ تعالیٰ، تِم گژھن پتہٕ تتھ پٮ۪ٹھ ڈٔٹِتھ روزٕنۍ، استقامت ہاوٕنۍ، ثٲبت قدم روزٕنۍ۔ اور نبی علیہ الصلوۃ والسلامو فرموو، احب الاعمال الی اللہ ادومها وان قل۔ اللہ تعالیٰ ہس نزدیٖک چھِ محبوب عمل سۄ یۄس لگاتار یی کرنہٕ، اگرچہِ سۄ کمٕے تہِ آسہِ۔ رۄبس چھِ سۄ عبادت پسند یۄس تسلسل سان یی کرنہٕ، لگاتار یی کرنہٕ، اگرچہِ سۄ کمٕے تہِ آسہِ۔ انسان اگر مُسلمان یِمن 10 دۄہن اندر عبادت ییٚمۍ کٔر، زیادَے پہم، وۄنۍ چھُنہٕ تٔمِس کُلی طور عبادت ترٛاوٕنۍ کینٛہہ۔ اگر مُسلمانو 40,000، 50,000 قۄربٲنی جانور مٔلۍ ہیوٚت اور وۄنۍ چھُ أمِس وِزِ وِزِ 1000 رۄپیہِ، 100 رۄپیہِ، 200 رۄپیہِ، یہِ خٲرات چھُ أمِس لگاتار جٲری تہٕ سٲری تھاوُن۔ قۄربٲنی ہٕنٛدیو اسباقو اندر، دروسو اندر کیٛاہ گژھِ أکِس مُسلمانس سبق حٲصِل گژھُن؟ گۄڈٕنیُک مسلہٕ چھُ تتھ اندر، قۄربٲنی کرنہٕ برونٛٹھ یُس یہِ قۄربان کرن وول، یہِ گژھِ فِکر مند آسُن پننٮ۪ن اولادن تام۔ یِتھ پٲٹھۍ فِکر مند اوس، یُس طریٖقہٕ أسۍ اپناوان چھِ ابراہیم علیہ الصلوۃ والسلام سُنٛد، اور یِتھ پٲٹھۍ ابراہیم علیہ الصلوۃ والسلام فِکر مند اوس پننِس اولادس متعلق، تِتھے پٲٹھۍ گژھِ آسُن قۄربٲنی کرن وول قۄربان کرنہٕ پتہٕ پننِس اولادس خٲطرٕ سُے فِکر مند، تمے طریٖقہٕ فِکر مند، یُس تُہنٛدِ خٲطرٕ اسوہ چھُ قرآن حکیمن بیان کوٚرمُت ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ زندگی اندر۔ یُس احادیث مبارکن اندر بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہاو۔ لہذا قربٲنی ییٚمہِ ساتن أسۍ کٔر، ابراہیم علیہ الصلوۃ والسلام یُس دعا کوٚر رۄبس، ییٚمہِ سٕنٛدِس ناوس پٮ۪ٹھ أسۍ قربٲنی کران چھِ، وترکنا علیہ فی الآخرین۔ مگر یہِ وترکنا علیہ فی الآخرین، یہِ کر بنیو؟ یہِ بنیو تمہِ ساتہٕ ییٚلہِ رۄبن فرمو تٔمِس کہِ ژٕ کرُن پنُن اولاد اللہ تعالیٰ سٕنٛدِ وتہِ منٛز۔ مگر کُس اولاد؟ سُہ اولاد یُس ابراہیم علیہ الصلوۃ والسلامن فرمو، وقال انی ذاہب الی ربی سیہدین۔ ییٚلہِ ابراہیم علیہ الصلوۃ والسلام پنُن وطن چھُ تراوان، پنُن مادری وطن چھُ تراوان، ہجرت چھُ کران، مگر سۭتۍ چھُ ونان کہِ وقال انی ذاہب، وۄنۍ درٛاس بہٕ الی ربی، پننِس رۄبہٕ سٕنٛدِ وتہِ اندر۔ کوٚت گژھٕ، کوٚت واتہٕ، امِچ چھنہٕ مےٚ پتہ، مگر سیہدین، رۄب کرِ مےٚ ضروٗر رہنمٲیی، رۄب ہاوِ مےٚ ضروٗر وتھ۔ چانہِ خٲطرٕ کیٛاہ چھُ سہوٗلیتٕچ وتھ، اگر بہٕ پنُن علاقہٕ تراوان چھُس؟ مگر سۭتۍ ووٚنُن، رب ہب لی من الصالحین، اے رۄبا، مےٚ کٔرۍ زِ اولادِ صالح عطا۔ پننہِ طرفہٕ کرُم رُت اولاد عطا، صالح اولاد۔ گوٚو، یُس انسان قربانی چھُ کران، ییٚمۍ قربٲنی کٔر، اگر یہِ بے اولاد آسہِ، یہِ منٛگہِ رۄبس، رۄبا، مےٚ کٔرۍ زِ اولادِ صالح عطا۔ ییٚمِس اللہ تعالیٰ ہن اولاد چھِ سوٗزمٕتۍ، یِمن اولادن خٲطرٕ گژھِ فِکر مند آسُن اکھ مُسلمان، اکھ قربٲنی کرن وول، یِہنٛدِ خٲطرٕ مُسلسل دعا، یُس پیغمبر علیہم الصلوۃ والسلام اسہِ ہیٚچھناوان چھِ، قرآن حکیم چھُ بیان تہِ کران۔ بلکہِ اتٮ۪س چھُ یہِ نۄقطہٕ سانہِ خٲطرٕ۔ ابراہیم علیہ الصلوۃ والسلامن ووٚن نہٕ، رۄبا، مےٚ دِ اولاد، بلکہِ ابراہیم علیہ الصلوۃ والسلامن فرمو، مےٚ دِ ژٕ اولاد، مگر اولاد صالح، نیک اولاد، فرمانبردار اولاد۔ اور یِتھے پٲٹھۍ چھُ أکِس مُسلمانس ذمہ دٲری، ییٚلہِ یہِ منٛگہِ، تیٚلہِ منٛگہِ صالح اولاد، تیٚلہِ منٛگہِ نیک اولاد۔ کیٛازِ واریاہ مُسلمان چھِ تِم، یِمن اللہ تعالیٰ ہن اولاد چھِ عطا کٔرمٕتۍ، مگر وٕنکیٚس چھِ تِم پریشان اولادن ہٕنٛدِ رٔنٛگۍ۔ واریاہ مُسلمان یِم دپان، اگر نہٕ یہِ آسہِ ہا ہے، اگر نہٕ یہِ زومتُے آسہِ ہا۔ یہِ چھِ سٲنۍ کن تہِ بوزان، تُہنٛدۍ کن تہِ آسن بوزان۔ اور وٕنکیٚس چھِ واریاہ زیادٕ مُسلمان پریشان، مول تہٕ موج، چاہے تِم بچی چھِ، چاہے تِم بچہِ چھِ، تِہنٛدِ رٔنٛگۍ۔ مگر أکِس مُسلمانس چھِ قربٲنی ہٕنٛدیو درسو منٛز درس، اے مُسلمانا، اگر حض ژٕ بے نکاح چھُکھ، وۄنۍ کرکھ نکاح، مگر نکاح کرنہٕ پتہٕ گوٚژھکھ ژٕ ابتدا پٮ۪ٹھٕے، یہِ رۄبس زارٕ پار کرُن، ربنا هب لنا من ازواجنا وذرياتنا قرة اعين واجعلنا للمتقين اماما۔ ربنا هب لنا، رۄبہ مےٚ کٔرۍ زِ ژٕ عطا، رب هب لي من الصالحين۔ یہِ چھُ عام مسلمانس خٲطرٕ حضرت رب کریمن دعا ہیٚچھنومُت اور ابراہیم علیہ الصلوۃ والسلامن تہِ مۄنگ، رب هب لي۔ اَسہِ ووٚنُکھ، تُہۍ کیٛاہ ؤنِو؟ ربنا هب لنا من ازواجنا وذرياتنا قرة اعين واجعلنا للمتقين اماما۔ رۄبہ مےٚ کٔرۍ زِ تِم گرِکۍ عطا، تِم بچہِ عطا، سۄ ذُریت عطا یۄس پرہیزگار آسہِ، متقی آسہِ، صالح آسہِ۔ مےٚ بنٲوِتھ تمہِ خاندانُک زیُٹھ یہِ متقی تہٕ پرہیزگار آسہِ۔ گوٚو ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ زندگی اندر چھُ اَسہِ یہِ نۄقطہٕ میلان قربٲنی پتہٕ کہِ اگر کانٛہہ انسان اولاد ژھانٛڈِ، سُہ گژھِ ژھانٛڈُن صالح اولاد، سُہ گژھِ ژھانٛڈُن نیک اولاد۔ یِتھ پٲٹھۍ أسۍ قرآنِ مجیدس اندر بیٚیہِ جایہِ تہِ چھُ اللہ تعالیٰ سورہ مریمس اندر زکریاہس متعلق دعا کیٛاہ کوٚر زکریاہن؟ هنالك دعا زكريا ربه۔ ییٚلہِ تتٮ۪س کوٚر دعا، کتٮ۪س؟ ییٚتٮ۪س مریم علیہا الصلوۃ والسلام، ییٚتٮ۪س تٔمِس اللہ تعالیٰ سُہ رِزق اوس ژھانڈان، سُہ رِزق اوس دِوان، یُس غیر موسمی رِزق اوس۔ ییٚلہِ اللہ تعالیٰ ہن تِمن اولاد دیُت، ییٚلہِ نہٕ نکاحٕے اوس، زکریاہن کوٚر تٔتھی دعا۔ اتٮ۪س چھِ کینٛہہ نۄقطہٕ کڑان، دپان أسۍ ہٮ۪کو کُنہِ جایہِ مُقدس جایہِ پٮ۪ٹھ دعا کرنہٕ خٲطرٕ گٔژھِتھ، اور یِتھ پٲٹھۍ زکریا علیہ الصلوۃ والسلامن هنالك دعا زكريا، تتٮ۪س کوٚر دعا، یعنی ییٚتٮ۪س مُقدس جاے مریم ییٚتٮ۪س عبادت ٲس کران، ییٚتٮ۪س تٔمِس اللہ تعالیٰ ہن اولاد عطا کوٚر، بیٚیہِ غیر موسمی تِم پھل عطا کٔرنس، تٔتھی کوٚر دعا زکریاہن۔ اتٮ۪س چھُ یِوان سُہ نۄقطہٕ کڑنہٕ یُس نہٕ سلفو منٛز کٲنٛسہِ چھُ کوٚڑمُت۔ شرکس یِوان پوچھر دِنہٕ۔ کیٛاہ؟ دپان أسۍ ہٮ۪کو نہ زٲنہٕ شاہ صٲبس نِش گٔژھِتھ، ریٚشمٲلۍ صٲبس نِش گٔژھِتھ، مخدوم صٲبنِس آستانس پٮ۪ٹھ گٔژھِتھ۔ کیٛازِ؟ ییٚلہِ زکریا گوٚو فلٲنۍ جاے، قیاس وٕچھِو کیٛاہ چھُ، یہِ چھُنہٕ قیاسِ حق کینٛہہ، یہِ چھُ قیاسِ باطل۔ ییٚلہِ مُقدس جاے أسۍ دُنیاہس منٛز وٕچھو، نبی کریم صلی اللہ علیہ وسلمو فرمو، اگر تۄہہِ رختِ سفر آسہِ گنٛڈُن نیکی موٗجوٗب، ترٛٮ۪ن مسجدن ہُنٛد ہیٚکِو تُہۍ گٔنٛڈِتھ۔ مُقدس جاے چھُ، تُہۍ ہیٚکِو خانہ کعبہ گٔژھِتھ، تَتہِ ہیٚکِو رۄبس دُعا کٔرِتھ۔ تُہۍ ہیٚکِو مسجد نبوی اندر دُعا کٔرِتھ، تُہۍ ہیٚکِو عام مسجد منٛز دُعا کٔرِتھ، ییٚتہِ نہٕ شرک آسہِ گژھان کینٛہہ۔ کیٛازِ اتھ چھُ رد سُہ حدیث مبارک، حضرت رسول اکرم صلی اللہ علیہ وسلمو فرمو أکِس صحابیس، واقد بن اللیثی رضی اللہ تعالیٰ عنہ، ییٚمۍ فرمو، یا رسول اللہ صلی اللہ علیہ وسلم، ہتہٕ حض مےٚ چھُ نظر مٔنٛجمٕژ فلٲنۍ جایہِ اوٗنٹ ذات الانواط۔ نبی کریم صلی اللہ علیہ وسلم فرمو، کیٛاہ دورِ جاہلیت منٛز اوسا مٲلو منٛز تتہِ کانٛہہ مٲلہٕ یِوان لاگنہٕ؟ کیٛاہ تتہِ ما ٲس عبادت یِوان کرنہٕ؟ کیٛاہ تتہِ ما اوس کانٛہہ بُت؟ کیٛاہ تتہِ ما اوس فلٲنۍ چیٖز؟ گوٚو، اگر شرک گژھِ کُنہِ جایَن، تتٮ۪س چھُنہٕ اجازت کانٛہہ انسان کینٛہہ ہیٚکہِ تتٮ۪س عبادت کٔرِتھ یا نذر و نیاز ترٛٲوِتھ، قطعی طور چھُنہٕ اجازت۔ کیٛازِ اتھ چھُ منع کوٚرمُت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ ہاو زکریاہن تہِ فرمو کہِ قال رب هب لي من لدنك، هب لي، رۄبا مےٚ کر ژٕ پننہِ طرفہٕ اولاد، ذریة طیبة۔ یہِ فرمووُن نہٕ مےٚ کر ژٕ اولاد عطا، ذریة طیبة، مےٚ کٔرۍ زِ سۄ ذُریت عطا، مےٚ کٔرۍ زِ سُہ اولاد عطا یُس پاک آسہِ، یُس رُت آسہِ، یُس نیک آسہِ۔ إنك سميع الدعاء، رۄبا ژٕے چھُکھ بوزن وول۔ گوٚو تٔمِس انسانس کیٛاہ آسہِ قۄربٲنی فٲیدٕ دیُتمُت یا دِیَس اللہ تعالیٰ ہن، ییٚمِس شخصس کُنہِ جایہِ دٔچھ آسہِ گٔنٛڈِتھ، تٔمِس شخصس کیٛاہ دی قۄربٲنی فٲیدٕ، ییٚمِس یہِ یقیٖن آسہِ مےٚ چھُ فلٲنۍ بچی، فلٲنۍ بچہِ اَوٕ موٗجوٗب میلیومُت، کیٛازِ کہِ مےٚ چھِ فلٲنۍ جایہِ دٔچھ گٔنٛڈمٕژ۔ نہ، وٕچھِو قرآن کیٛاہ چھُ ہیٚچھناوان۔ قرآن چھُ پیغمبرن ہُنٛد تذکرٕ کران۔ اے دٔچھ گنٛڈن والیا، اے پیٖرس تہٕ فقیٖرس پتہٕ پتہٕ پکن والیا، معموٗلی تِمن میٚژِ پھلٮ۪ن پٮ۪ٹھ تہٕ سیٚکہِ دانن پٮ۪ٹھ چھُکھ ژٕ بھروسہٕ کران۔ مگر ژٕ وٕچھ زکریا علیہ الصلوۃ والسلام، ژٕ وٕچھ ابراہیم علیہ الصلوۃ والسلام، ژٕ وٕچھ امام کائنات محمد عربی صلی اللہ علیہ وسلم سٕنٛز زندگی مبارک، اور تِمو کٔمِس چھُ موٚنگمُت ییٚلہِ تِمن کُنہِ چیٖزٕچ ضروٗرت ٲس۔ اس لیے کہ مسلمان، خصوصاً خواتینن چھِ یہِ گُزٲرِش، یِمن زن زیادٕ پہم اگر ؤری زٕ ؤری گژھان چھِ، یِم چھِ زبردست تمبلان، پتہٕ چھِ یِم اللہ تعالیٰ سُنٛد دربار ترٲیِتھ تِمن دربارن گژھان، ہیٚکہِ نہٕ میٖلِتھ۔ رۄبن اگر أمِس 5 وٕہٕرۍ آسہِ اولاد تھوٚومُت، 8 وٕہٕرۍ آسہِ اولاد تھوٚومُت، 12 وٕہٕرۍ آسہِ اولاد تھوٚومُت، اور أمِس اولادس چھُ تتھ موقعس پٮ۪ٹھ یُن، مگر أمِس چھُ شیطان وسوسہٕ ترٛاوان، ذہنس منٛز ترٛاوان، أمِس چھُ پتہٕ خیال آسان، یہِ میلیو مےٚ شاید ہُمہِ سۭتۍ۔ نہ، اولاد دِنہٕ وول چھُ رب العالمین، اولاد نِنہٕ وول چھُ رب العالمین، لڑکہٕ دِنہٕ وول چھُ اللہ تعالیٰ، کورِ دِنہٕ وول چھُ اللہ تعالیٰ، دۄنوَے دِنہٕ وول چھُ اللہ تعالیٰ، کِہیٖنۍ دِنہٕ وول چھُنہٕ بدل کانٛہہ کینٛہہ، بلکہِ یہِ چھُ رب العالمینس تام، یس نہٕ ویژھِ اللہ تعالیٰ، دُنیہُک کانٛہہ طاقت ہیٚکہِ نہٕ تٔمِس اولاد دِتھ۔ یہِ چھُ قرآن مجید بیان کران حضرت رب العالمین۔ لہذا کیازِ کرِ اکھ انسان پنٕنۍ اعمال برباد، پننہِ اعمال ضایع، مختلف چیٖزن پٮ۪ٹھ بھروسہٕ کٔرِتھ؟ قربٲنی ہٕنٛدیو دروسو منٛز دوٚیِم درس اکھ گوٚو کہِ اکھ انسان ییٚلہِ اولاد منٛگہِ، تیٚلہِ منٛگہِ سُہ صرف رب العالمینس۔ اور دوٚیِم، اولادن ہٕنٛدِ خٲطرٕ دینی مصلحت، دُنیاوی مفاداتن پٮ۪ٹھ ترجیح دینس، دینی مصلحتس۔ دُنیاہس پٮ۪ٹھ ترجیح دینس، مگر أسۍ کیٛاہ چھِ؟ اتھ چھُ الٹہٕ۔ قربٲنی کٔر اَسہِ، ماز تہِ بٲگرو، کھیوٚو تہِ، فرج تہِ بٔرۍ، یا فریزر تہِ چھِ بٔرِتھ، الحمدللہ۔ زیادٕ پہن چھُ تُکنُے وۄنۍ گژھان یہِ۔ لہذا قربٲنی کیٛاہ ٲس أسۍ ہیٚچھناوان؟ قربٲنی ٲس أسۍ ہیٚچھناوان کہِ ابراہیم علیہ الصلوۃ والسلامو کیٛاہ کوٚر اَمہِ قربٲنی برونٛٹھ۔ فرماوان رب العالمین، ربنا انی، یہِ چھُ ابراہیم سُنٛد دعا، ربنا انی اسکنت من ذریتی، ربِ کریمہ، مےٚ بسٲوٕے پنٕنۍ ذُریت، مےٚ ترٛووُے پنُن اولاد تہٕ پنٕنۍ خاندارِنۍ کتہِ؟ بواد غیر ذی زرع، تتھ علاقس منٛز ییٚتہِ نہٕ کانٛہہ زِراعتٕے چھُ، ییٚتہِ نہٕ فصلٕے چھُ، ییٚتہِ نہٕ مٮ۪وَے چھُ، ییٚتہِ نہٕ کانٛہہ چیٖز چھُ۔ بواد غیر ذی زرع، یا بواد غیر زرع، تتھ وادی منٛز غیر زرع، ییٚتہِ نہٕ کِہیٖنۍ تہِ چھُ نیران، کِہیٖنۍ نہٕ۔ اور عند بیتک المحرم، رۄبا چٲنِس گرس نِش ترٛٲیِم، یُس محترم گرٕ چھُ، یُس رُت گرٕ چھُ، احترام وول گرٕ چھُ۔ مےٚ کُن تھٲیزیو توجہ۔ اَتٮ۪تھ چھُ نۄقطہٕ، کینٛہہ لُکھ چھِ وَنان، گۄڈٕنیُک یُس گرٕ تعمیٖر چھُ کوٚرمُت زٔمیٖنَس پٮ۪ٹھ خانہ کعبہ، سُہ چھُ ابراہیم علیہ الصلوۃ والسلامن کوٚرمُت۔ نہ، بلکہِ اِشارٕ چھُ اَتٮ۪تھ یہِ میلان، یہِ خانہ کعبہ چھُ اَمہِ برونٛٹھ چھُ اَمیُک نِشان اوسمُت۔ اور نئے سرے سے چھُ پتہٕ ابراہیم علیہ الصلوۃ والسلام یہِ تعمیٖر کران۔ اگرچہِ کینٛہہ اقوال چھِ اتھ متعلق کہِ یہِ چھُ فرشتو گۄڈٕنِکہِ لٹہِ تعمیٖر کوٚرمُت۔ کیازِ تمہِ ساتہٕ اوس نہٕ خانہ کعبہ کینٛہہ۔ ییٚلہِ ابراہیم علیہ الصلوۃ والسلام یہِ دعا چھُ کران، رۄبا مےٚ ترٛٲوٕے پنٕنۍ ذُریت تتٮ۪س ییٚتٮ۪س نہٕ کِہیٖنۍ تہِ چھُ کھسان، مگر سۭتۍ چھُ فرماوان، عند بیتک المحرم، چٲنِس احترام وٲلِس گرس نِش۔ چٲنِس احترام، اوے موٗجوٗب چھُ تتھ ونان بیت الحرام۔ بیت الحرام، احترام وول گرٕ، حرمت وول گرٕ، مگر سۭتۍ چھُ پتہٕ دعا کران، ربنا لیقیموا الصلاۃ، ربِ کریمہ میٲنۍ یہِ ذُریت بنٲوزن نماز قٲیِم کرن والٮ۪ن اندر۔ رۄبا، تاکہِ یِم کرن نماز قٲیِم اتھ گرس منٛز۔ مےٚ کُن تھٲیِو توجہ۔ ابراہیم علیہ الصلوۃ والسلامو فرموو دُنیاہس مقابل، مےٚ کیازِ ترٛوو پنٕنۍ ذُریت اتٮ۪س؟ تاکہِ یِم کرن اللہ تعالیٰ سٕنٛز عبادت، یِم کرن رب العالمین سٕنٛز عبادت۔ یِتھ پٲٹھۍ بیٚیہِ جایہِ تہِ چھُ تِمن متعلق، تِمو کوٚر دعا، زانٛہہ کوٚرا أکۍ قۄربان کرن وٲلۍ دُعا، رۄبا میون اولاد چھُ، یہِ چھُنہٕ نٮ۪ماز پران کینٛہہ، یہِ بناوتن نٮ۪ماز گُزار، یہِ بناوتن صالح، یہِ بناوتن مُتقی، یہِ بناوتن پرہیزگار۔ یہِ کیٛاہ چھُ سِلپہٕ؟ رۄب کٔرِنکھ کامیاب۔ صبح پٮ۪ٹھ آے زٕ ژور، ہتہٕ حظ نیٖٹ ایگزام چھُ، رۄب کٔرِنکھ کامیاب۔ مگر یہِ نیٖٹ پریشٲنی ییٖژاہ یِمن مٲلِس ماجہِ چھِ، دیٖنس مُتعلق چھا ییٖژاہ پریشٲنی؟ دیٖنس مُتعلق چھا ییٖژاہ پریشٲنی؟ کیازِ کہِ یہِ چھُ دُنیا۔ دُنیا۔ رسول اکرم صلی اللہ علیہ وسلمو فرمووُکھ، ترمذیُک حدیث مبارک چھُ، ییٚمِس شخصس صرف مقصود آسہِ دُنیا، صرف آسہِ طلبِ دُنیا، دیٖنس دِیہِ نہٕ یہِ ترجیح، دیٖنس کُن کرِ نہٕ یہِ کینٛہہ، اللہ تعالیٰ چھُ تٔمِس ڈیکس مڑان فقر و فاقگی، غربت۔ سُہ کٔرۍتن خبر کۭژاہ کوٗشِش تہِ، سُہ گژھِ نہٕ کامیاب۔ یُس صرف دُنیاہس لگہِ پتہٕ، اللہ تعالیٰ چھُ فقیٖری تٔمِس ڈیکس مڑان۔ یہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٹھیٖک چھُ، نیٖٹہٕ خٲطرٕ کرو یِم تیار پنٕنۍ بچہِ، مگر سۭتۍ ونہوکھ، گوٚبرو، نٮ۪ماز تہِ ٲسۍزیو پران، سُلہِ ٲسۍزیو وۄتھان، رۄبس کٔرِو زارٕ پار۔ گۄڈٕنیُک حق چھُ اَسہِ اللہ تعالیٰ سُنٛد، اَمہِ پتہٕ گوٚو کہِ دُنیہکٮ۪ن اِنسانن ہُنٛد، اَمہِ پتہٕ گوٚو باقٕے باقٕے چیٖز۔ لہذا ابراہیم علیہ الصلوۃ والسلام ٲسۍ منٛگان، "رب اجعلنی مقیم الصلاۃ ومن ذریتی، ربنا وتقبل دعا۔" رۄبا، مےٚ بناو نٮ۪مازِ گُزارو اندر، بیٚیہِ بناوُن میٲنۍ ذُریت نٮ۪مازِ گُزارو اندر۔ وٕچھتو، یِم عیٖذ دۄہ نٮ۪مازِ چھِ آسان، تِم کتہِ پھٹن؟ اللہ تعالیٰ کٔرِن ہدایت۔ تِم کوٚت گژھن پتہٕ ؤریَس؟ اگر مسجدن منٛز چھِ نٮ۪ماز پران، مسجد تہِ چھُ فُل آسان۔ عیٖدگاہن منٛز چھِ نٮ۪ماز پران، عیٖدگاہ تہِ چھُ فُل آسان۔ باقٕے ایامن اندر، وقتن اندر کوٚت گژھن تیٚلہِ یِم مُسلمان؟ یا رمضانس اندر فُل چھُ مسجد آسان، باقٕے کوٚت گژھن؟ وۄنۍ کیٛاہ قۄربٲنی کرن تِم؟ مےٚ ووٚن تۄہہِ اوترٕ عیٖد خۄطبس منٛز تہِ، سُہ پرِ وٕنۍ "ان صلاتی"، میٲنۍ نٮ۪ماز، مگر پرنٕے نہٕ ؤریَس۔ یہِ کۄس نٮ۪ماز گٔے؟ اور ترٛیٚیِم نۄقطہٕ چھُ قۄربٲنی ہٕنٛدیو یِمو دروسو اندر، سُہ گوٚو کہِ اکھ مُسلمان گژھِ خیال تھاوُن پننہِ اہل و عیالُک تہِ۔ اگر أمِس سفرس نیرُن آسہِ، کُنہِ جایہِ گژھُن آسہِ، أمِس چھُ پننٮ۪ن گرِکٮ۪ن ہُنٛد، پننٮ۪ن بچن ہُنٛد خیال تھاوُن، یِہنٛدِ نان و نفقُک، یِہنٛدِ کھٮ۪ن چٮ۪نُک۔ یہِ چھُ تِمن تہِ جواب، یِم دپن، ولہٕ سہلٕے چھُ، رۄب چھُ، أسۍ چھِ رۄبس پٮ۪ٹھ بھروسہٕ کران۔ ژورن ژورن رٮ۪تن گژھان أڑۍ افریقہ، أڑۍ گژھان ممبئی، أڑۍ گژھان کوٚت تام، ژھٕنان گرٕ یِتھے پٲٹھۍ دٲرِتھ۔ کیٛاہ کرنہِ گٔژھِو؟ أسۍ گژھو دیٖن، تبلیغی، باقٕے چیٖز، تبلیغ کرنہِ، کیٛاہ تام کرنہِ۔ وٕچھو ابراہیم علیہ الصلوۃ والسلام کیٛاہ چھُ ہیٚچھناوان اَسہِ، قۄربٲنی کیٛاہ چھِ ہیٚچھناوان، ابراہیم سٕنٛز زندگی کیٛاہ چھِ ہیٚچھناوان۔ یاد تھٲیِو، یہِ چھُنہٕ وَنُن کینٛہہ، ہے وَلہٕ سہلٕے چھُ۔ بَچہِ آسَن فاقہٕ ہیٚتۍ گَرِ، گَرِکٮ۪ن ہُنٛد نہٕ خیالٕے، ڈَلَس منٛز آسَن بَسان۔ مول چھُ گوٚمُت ممبئی، افریقہ، فلٲنۍ جمٲژ سۭتۍ دورس، دیٖنی دورس، باقٕے دورس۔ کٔژَن رٮ۪تَن؟ 4 رٮ۪تَن، 10 دۄہَن، 20 دۄہَن، 40 دۄہَن، کم از کم 3 دۄہ۔ یہِ تہِ چھُ یِوان وَننہٕ، کم از کم چھِ ژےٚ 3 دۄہ دِنۍ۔ اگر نہٕ 3 دۄہ، 10 دۄہ، 10 دۄہ، 40 دۄہ، تَمہِ پَتہٕ 4 رٮ۪تھ۔ نبی کریم صلی اللہ علیہ وسلم سٕنٛز اگر أسۍ وٕچھو، منہج الانبیاء فی دعوت الی اللہ، یہِ چھِ کِتاب اکھ، بڑٕ بہتریٖن کِتاب۔ نوجوان گژھن یِم پرٕنۍ، نوجوان گژھن یِم پرٕنۍ۔ اہل حدیث دعوتس تہٕ باقٕے دعوتن کیٛاہ فرق چھِ؟ اے میانہِ جوانا، یُس پننِس پانس اہل حدیث ونان چھُ، ژےٚ پزِ یہِ کِتاب گۄڈٕنیتھ پرٕنۍ۔ یہِ گژھکھ نہٕ ژٕ ونُن ہوٚتہِ تہِ تی، ییٚتہِ تہِ تی، ہوٚتٮ۪س تہِ تی، ییٚتٮ۪س تہِ تی۔ اگر سارنٕے جاین چھُ تی، تیٚلہِ کیٛازِ مسجد الگ؟ اگر سارنٕے جاین سیم چھُ، تیٚلہِ کیٛازِ فلٲنۍ چیٖز الگ؟ نہ، ژٕ وٕچھ ہۄتھ دعوتس تہٕ یتھ دعوتس کیٛاہ چھِ فرق، کٕم بُنیٲدی فرقہٕ چھِ، یتھ بُنیادس پٮ۪ٹھ أسۍ الگ خطبہٕ چھِ دِوان، الگ مسجد چھِ بناوان، الگ چیٖز چھِ کران، الگ بیٚیہِ کانٛہہ۔ یِم کٲنٛسہِ گِلہٕ گژھِ، یِم زن نہٕ جمعیت اہل حدیث یا اہل حدیث دعوتس سۭتۍ وابستہٕ آسن، بہٕ چھُس نہٕ تِمن مُخاطب کینٛہہ، بہٕ چھُس تِمن گِلہٕ کران یِمن دعویٰ چھُ بہٕ چھُس اہل حدیث، مگر پتہٕے چھکھ نہٕ بہٕ کیازِ چھُس اہل حدیث۔ مول چھُ اہل حدیث، اوے چھُس بہٕ تہِ اہل حدیث۔ رفع الیدین تہٕ آمیٖن کرُن گوٚو، یہِ گوٚو اہل حدیث۔ نہ، رفع الیدین چھِ واریاہ کران، آمیٖن چھِ واریاہ کران، واریاہ جمٲژ۔ اگر تُہۍ کٔشیٖرِ نٮ۪بر نیٖرِو، باقٕے ممالکن گٔژھِو، انڈونیشیا گٔژھِو، مصر گٔژھِو، باقٕے جاین گٔژھِو، تتہِ چھِ اکثریت رفع الیدین تہٕ آمیٖن کران۔ حالانکہ تِم چھِنہٕ منہج السلفس سۭتۍ وابستہٕ آسان کینٛہہ، تِم چھِنہٕ اتھ دعوتس سۭتۍ تعلق آسان تھاوان، تِہُنٛد منہج چھُ الگ، مگر رفع الیدین سۭتۍ ہیٚکن نہٕ تِم دعوت سلفس سۭتۍ جُڑِتھ کینٛہہ۔ ہاں، یہِ چھُ ننیو تِمو اسلامی یا سنت کیو اہل حدیثن ہٕنٛدٮ۪ن شعارن اندر، نشٲنیو اندر اکھ زٕ نشٲنی یِم چھِ، مگر اصل بنیٲدی مقصد کیٛاہ چھُ ہُمن دعوتن تہٕ یتھ دعوتس فرق، سۄ پرو أسۍ ربیع مدخلی حفظہ اللہ سٕنٛز کتاب کہ منہج الانبیاء فی دعوت الی اللہ، بنیٲدی فرق کیٛاہ چھِ۔ لہذا بہٕ اوسُس عرض کران کہ یِم لُکھ گرٕ بار ترٲیِتھ چھِ گژھان، گریُک چھُنہٕ خیال تھاوان، مگر ہپٲرۍ چھِ دیٖن پھٔہلاونہِ گژھان، عبادت کرنہِ گژھان، تِم ما یپٲرۍ گۄناہ گار گژھان؟ کیازِ بچہِ چھِ سفر گژھان، گرِکۍ چھِ سفر گژھان، مشکلات چھِ۔ کٔشیٖرِ ہٕنٛدۍ حالات تہِ چھو تۄہہِ پتہٕے۔ یُس کُنہِ جایہِ تتھ جایہِ بسان آسہِ، گرِکۍ چھِ شام پٮ۪ٹھے آسان پریشٲنی ہٕنٛدِس حالس اندر۔ کیٛاہ آو؟ مول چھُ 4 رٮ۪تن فلٲنۍ جایہِ گوٚمُت۔ ابراہیم علیہ الصلوۃ والسلام ییٚلہِ پنُن اولاد، پنٕنۍ گرِکۍ ترٛٲے اتھ غیر ذی زرع وادی اندر، اور سۭتۍ کیٛاہ تھووُکھ؟ اکھ کھٔزٕر ٹھیلہٕ تھووہکھ سۭتۍ، اکھ آبہٕ مشک تھٲوہکھ سۭتۍ، اور فرماوان کہ یہِ کیٛاہ درس چھُ اسہِ دِوان؟ اگر کانٛہہ کُنہِ جایہِ سفرس نیرِ، أمِس پزِ پننٮ۪ن گرِکٮ۪ن خٲطرٕ سُہ خرچہٕ تھاوُن یُس یِمن رٮ۪تس لگہِ، یُس یِمن 2 رٮ۪تن لگہِ، یُس یِمن 10 دۄہن لگہِ۔ اگر بٮ۪مار پیوٚو، ڈاکٹرس نِش چھُ گژھان، دوا خٲطرٕ چھا پونٛسہٕ؟ اگر بیٚیہِ کانٛہہ مجبوٗری گٔے، کیٛاہ تمہِ خٲطرٕ چھا فلٲنۍ خرچہٕ؟ کانٛہہ دَپہِ، اَسہِ چھُ رۄبَس پٮ۪ٹھ بھروسہٕ۔ کیٛاہ ابراہیم علیہ الصلوۃ والسلامَس اوس نہ تیٚلہِ رۄبَس پٮ۪ٹھ بھروسہٕ؟ تیٖژاہ ہن کوٚر تٔمۍ انتظام، ییٖژاہ ہن رب العالمیٖنَن اوس تِمن فرمومُت کہِ ژٕ ترٛاوُکھ۔ پتہٕ چھُ رۄب سٕنٛز ذمہ دٲری، 2 دۄہ لگہِ نا، 3 دۄہ لگہِ نا، 4 دۄہ لگہِ نا، رٮ۪تھ لگیا، اوٚتَس تام آب واتنس، اوٚتَتھ تام کانٛہہ جماعت یِیہِ، ییٚلہِ رزقُک بندوبست گژھِ۔ مگر ژےٚ چھے ذمہ دٲری رزقُک بندوبست کرُن۔ گۄڈٕنیتھ آبہٕ مشک تہٕ بیٚیہِ کینٛہہ کھٔزٕر ٹھیلہٕ، اکھ کھٔزٕر ٹھیلہٕ ترٛوو اتٮ۪س ابراہیم علیہ الصلوۃ والسلامن پننہِ گرٕ واجنہِ خٲطرٕ تہٕ پننِس أمِس اولادس خٲطرٕ۔ اگرچہِ تمہِ ساتہٕ اولاد دۄدٕے ہوت اوس چٮ۪وان۔ اور بیٚیہِ بیٛاکھ نۄقطہٕ چھُ اتھ منٛز پننِس نسلس خٲطرٕ، یُس ابراہیم علیہ الصلوۃ والسلامو رزقُک دعا کوٚر۔ أکِس مُسلمانس چھُ قربٲنی یہِ درس دِوان، اے مُسلمانا، ژےٚ پزی پننِس اہل و عیالس خٲطرٕ رزقُک دعا کرُن، مگر سُہ گژھِ آسُن پاک رزق، حلال رزق، رُت رزق۔ ییٚمۍ نہٕ پانہٕ تھوو خیال، سُہ کیٛاہ تھایہِ اُمید پتہٕ اولادن نِش؟ یُس رُشوتس پٮ۪ٹھ، یُس سوٗدس پٮ۪ٹھ، یُس دھوکس پٮ۪ٹھ پنُن اہل و عیال چھُ پکناوان، تمیُک نتیٖجہٕ چھُ سُہ پتہٕ دُنیاہس منٛزٕے وٕچھان۔ ٲخرتس پٮ۪ٹھ، قبرِ پٮ۪ٹھ، سُہ گوٚو پتہٕ دوٚیِم سوال۔ مگر سُہ چھُ دُنیاہس منٛزٕے وٕچھان تمیُک نتیٖجہٕ۔ سُہ آسِوٕ تۄہہِ پننِس معاشرس اندر عیاں۔ کینٛہہ لُکھ تِم یِمو مٔزوٗرۍ مشقت کٔرمٕژ، زبردست، مگر اولاد پرنٲیِکھ، اولاد ہیٚچھنٲیِکھ، اولاد پکنٲیِکھ، اولاد پلٲیِکھ۔ کتھ پٮ۪ٹھ؟ رزقِ حلالس پٮ۪ٹھ۔ تِم سٲری آباد۔ اور بیٛاکھ شخص چھُ أتھۍ، ییٚمۍ زن صرف مال چھُ بنوومُت، صرف پراپرٹی چھِ بنٲومٕژ، مگر ییٚمہِ ساتہٕ أمۍ سٕنٛدۍ بچہِ وٕنکیٚس وٕچھن، یا چرسس اندر، یا شرابس اندر، یا دربدر اورٕ یورٕ پھیرن، تِمن نہٕ رزقُک تمہِ اندازہ اللہ تعالیٰ ہن یٲریہ کٔرمٕژ کینٛہہ۔ تتھ کیٛاہ وجہ چھُ؟ یہِ چھُ وجہ اکھ یہِ تہِ کہِ حرام رزق چھُ أمۍ پننِس اہل و عیالس دیُتمُت اور تمیُک نتیٖجہٕ چھُس اللہ تعالیٰ ییٚتے ہاوان۔ ابراہیم علیہ الصلوۃ والسلامو کوٚر دعا، ربنا انی اسکنت، یُس بہٕ وُنۍ اوسُس ونان کہِ رۄبا، مےٚ بسٲے پنٕنۍ ذُریت کتٮ۪س؟ تتھ جایہِ ییٚتہِ نہٕ کِہیٖنۍ چھُ۔ مگر سۭتۍ فرمووُکھ کہِ فاجعل افئدة من الناس تہوی الیہم۔ رۄبا، یُس یہِ علاقہٕ چھُ، ییٚتہِ نہٕ کٕہٕنۍ چھُ، لوٗکن ہٕنٛدۍ دِل کر اُکُن ژٕ مٲیِل، لوٗکن ہٕنٛدۍ دِل پھِر ژٕ اُکُن۔ کُس مُسلمان آسہِ سُہ یُس دپان آسہِ، بہٕ کرٕ ہا نہٕ حج کینٛہہ؟ کُس مُسلمان آسہِ بدنصیٖب سُہ یُس دپان آسہِ، تور کیٛاہ کرنہِ گژھو؟ تِم گٔے بدنصیٖبٕے یِم دپان کہِ أسۍ گژھو امہِ بجایہِ اجمیٖر۔ تِم گٔے بدنصیٖبٕے یِم دپان أسۍ گژھو امہِ بجایہِ فلٲنۍ جاے۔ اور تِمن خٲطرٕ چھُ یہِ کہِ رۄب چھُنہٕ تِمن یژھان۔ مگر یُس مُسلمان اکہِ لٹہِ آسہِ گوٚمُت، تٔمِس چھِ زیادٕ تڑپ آسان، تٔمِس چھِ زیادٕ کٔشِش اُکُن آسان۔ سُہ چھُ دپان، کُس دۄہ آسہِ بیٚیہِ ییٚلہِ بہٕ زیارتِ بیت اللہ کرٕ ہا؟ کُس دۄہ آسہِ ییٚلہِ بہٕ یہِ رب العالمیٖن سُنٛد گرٕ بیٚیہِ وٕچھِ ہا؟ کُس دۄہ آسہِ ییٚلہِ بہٕ بیٚیہِ اوٚتَتھ تام واتہٕ ہا، بہٕ کرٕ ہا اتھ منٛز عبادت؟ اکھ نٮ۪ماز چھِ لچھن نٮ۪مازن برابر۔ یہِ چھُ تٔمِس یُس دیٖندار آسہِ، ییٚمِس دیٖنی سۄدٕ بۄد آسہِ، یُس ییٚتہِ گژھِ، تَتہِ دَپہِ، ہو، ییٚتہِ چھِ یِم وُہٲبۍ پرناوان نٮ۪ماز، یِمن پتہٕ ییٖوٕ نہٕ نٮ۪ماز۔ کیٛازِ یِمن چھُنا مولوِیو یورے آسان ذہن سُہ خراب کوٚرمُت، تِم چھِ پننہِ نٮ۪ماز تہِ ضایع ژھٕنان کٔرِتھ۔ تِم چھِ ڈیرن پٮ۪ٹھٕے بیٚہوان، کمرن منٛزٕے بیٚہوان، دَپان، شیخ سُدیسس پتہٕ یی نہٕ نٮ۪ماز، کیٛازِ یہِ چھُ وُہٲبۍ۔ شیخ شُریمس پتہٕ یی نہٕ نٮ۪ماز، کیٛازِ یہِ چھُ وُہٲبۍ۔ پننہِ نٮ۪ماز ژھٕنان ضایع کٔرِتھ، کانٛہہ جماعت چھِنہٕ پران۔ افسوٗس تِہنٛدِ خٲطرٕ، افسوٗس تِہنٛدِ خٲطرٕ۔ تِم گژھن سمجھِنۍ کہِ یہِ چھُنہٕ رۄب اَسہِ خٲطرٕ یژھان، اَسہِ سۭتۍ چھُنہٕ شاید رۄب محبت کران کینٛہہ۔ نتہٕ اوس ابراہیم علیہ الصلوۃ والسلام سُنٛد دعا، رۄبِ کریٖمہ، لوٗکن ہٕنٛدۍ دِل پھِرزِ اتھ خانہ کعبس کُن یا اتھ بستی کُن۔ اَوٕ موٗجوٗب چھُ وٕچھان، یُس یہِ سٲنۍ دِل چھِ تڑپان آسان، أسۍ کر واتو توٚت، یہِ چھُنہٕ اَسہِ پنٕنۍ تگان گٔری کینٛہہ، بلکہِ یہِ چھُ تُہنٛدِس تہٕ میٲنِس حقس اندر ابراہیم علیہ الصلوۃ والسلام سُنٛد دعا قبوٗل کوٚرمُت رب العالمیٖنن۔ چھُ رۄبن دعا قبوٗل کوٚرمُت، اوے موٗجوٗب چھِ سٲنۍ دِل آسان یژھان کہِ أسۍ کر کرو زیارتِ بیت اللہ۔ یِمو کوٚرمُت، تِم ژھانڈان بار بار، تِم گژھان عمرہس بار بار۔ اور نمبر 5 چھُ بیٛاکھ اتھ منٛز، رزقہٕ خٲطرٕ یُس بہٕ دعا اوسُس ونان اوسُس، دعا کوٚر، تتھ منٛز کیٛاہ فرمو تِمو دعا؟ وَارْزُقْهُم مِّنَ الثَّمَرَاتِ لَعَلَّهُمْ يَشْكُرُونَ۔ رۄبا، یِمن دِزِ بہتریٖن پھل، بہتریٖن مٮ۪وٕ، تاکہِ یِم بنن شُکر گُزار۔ گوٚو، اتٮ۪تھ چھُ یہِ تہِ نۄقطہٕ نیران، اگر تُہۍ کیل کھیٚیِو، اگر تُہۍ سنگتر کھیٚیِو، اگر تُہۍ بیٚیہِ کانٛہہ مٮ۪وٕ کھیٚیِو، یُس نہٕ ییٚتہِ بنان چھُ، امہِ پتہٕ چھُنہٕ یہِ کھیوٚن تہٕ بس ڈاکُرا کھوڑ، نہیں۔ لَعَلَّهُمْ يَشْكُرُونَ، تاکہِ تِم کرن اللہ تعالیٰ سُنٛد شُکر ادا۔ الحمدللہ، اسہِ چھُ اکھ عادت گوٚمُت، أسۍ پرو بسم اللہ صرف کمہِ ساتہٕ؟ ییٚلہِ أسۍ بتہٕ کھٮ۪مو، ژوٗنٛٹھ کھٮ۪مو، کیل کھٮ۪مو، دٲن کھٮ۪مو، ہٮ۪نٛدوٮ۪نٛد کھٮ۪مو، خربٕز کھٮ۪مو، امہِ ساتہٕ چھِنہٕ أسۍ بسم اللہ پران۔ اسہِ چھُ ووٚنمُت صرف بسم اللہ گوٚو بتہٕ وِزِ، الحمدللہ گوٚو بتہٕ ختم کرنہٕ وِزِ۔ اور وۄنۍ اگر دعوت آسہِ، سال آسہِ، تتہِ چھُ مولوی صٲبس پرٛاران، پَر سا حمد مولوی صٲب۔ اہن، ژےٚ تہِ کھیوٚوتھ، مولوی صٲبن تہِ کھیوٚو۔ ژٕ کیٛازِ وَنکھ مولوی صٲبس ژٕ پَر حمد؟ کھیوٚو کٔمۍ تام، حمد وَنان مولوی صٲبس ژٕ پَر حمد۔ تۄہہِ آسِوٕ یہِ وٕچھمُت مجلسن اندر، ییٚلہِ کھٮ۪نٕچ وٲرۍ چھِ واتان، تُلان چھُ تھوٚد تتھ سُہ، تتہِ کیٛاہ چھُ آسان؟ وۄنۍ چھُنہٕ بتہٕ تہِ کِہیٖنۍ آسان نوٚن۔ اور امہِ ساتہٕ چھُنہٕ دپان مولوی صٲبس، مولوی صٲب کر حظ بسم اللہ، نہ۔ ییٚلہِ وۄنۍ مۄکلووُن، پتہٕ گوٚو لاسٹس، مولوی صٲب پَر حظ وۄنۍ حمد۔ نہ، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس الگ الگ۔ بسم اللہ، الحمدللہ، حمدا کثیرا طیبا مبارکا فیہ غیر مکفی ولا مودع ولا مستغنی عنہ۔ یا الحمدللہ الذی، یِم زن دعا چھِ امہِ خٲطرٕ، اطعمنی ھذا ورزقنی من غیر حول منی ولا قوۃ۔ یا پتہٕ ییٚتہِ تُہۍ کھیٚیِو تٔمِس خٲطرٕ دعا، میزبانس خٲطرٕ دعا، مہمانس خٲطرٕ، اتھ منٛز چھِ دعا ہیٚچھنٲومٕتۍ اَسہِ محمد رسول اللہ۔ یِہوٚے گوٚو شُکُر، یِہوٚے چھُ شُکُر۔ شُکُر چھُنہٕ بدل کینٛہہ، أسۍ چھِ دَپان شُکُر بَنہِ تَتھ ذاتَس، باقٕے چیٖز، ہاں ٹھیٖک چھُ یہِ تہِ۔ البتہ مُسلمان گژھِ آسُن، أمِس گژھِ عربی پٲٹھۍ تِم دُعا آسٕنۍ، یِم ہیٚچھنٲومٕتۍ چھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہاو۔ اور اَمہِ پَتَن فرمووُکھ کہِ رۄبا، یِمَن دِژ بہتریٖن رِزق۔ تُہۍ وٕچھزیو، یِمو حٲج صٲبو حج آسہِ کوٚرمُت، اللہ تعالیٰ کٔرِنکھ قبوٗل۔ یِمو یُہُس کوٚر، تِہُنٛد حج تہِ کٔرِن قبوٗل۔ یِمو کوٚرمُت چھُ، تِہُنٛد حج تہِ کٔرِن قبوٗل۔ یِمن کرنٕے چھُ پروردگارا تِم تہِ واتناوُن، تِم تہِ کرناوُکھ زیارتِ بیت اللہ۔ پروردگارا، سارنٕے ہٕنٛدۍ طمع اَن بجا، سون طمع تہِ اَن بجا، اَسہِ تہِ واتناو تہٕ مکۃ المکرمہ، مدینۃ المنورہ۔ آمین یا رب العالمین۔ فرماوان، یِم تَتہِ رِزق میلان چھِ، تۄہہِ میلہِ نہٕ تیوٗتاہ صاف ژوٗنٛٹھ شاید یجبیرِس اندر کینٛہہ، یُتھ تُہۍ تَتہِ صاف ژوٗنٛٹھ وٕچھِو، صاف دٲن وٕچھِو، صاف دَچھ وٕچھِو، صاف ڈرٛاے فرٛوٗٹ وٕچھِو، زن چھُ آسان تٔتھی درٛامُت۔ یہِ چھُ ابراہیم علیہ الصلوۃ والسلام سُنٛد دُعا تَتھ وادی خٲطرٕ، ییٚتہِ نہٕ کِہیٖنۍ چھُ نیران۔ تازٕ سبزی، تازٕ مٮ۪وٕ، یِم تَتِکۍ مُسلمان کھٮ۪وان یا باقٕے مُلکَن ہٕنٛدۍ توٚت مُسلمان گژھان اور تَتہِ چھِ تِم مٔلۍ ہٮ۪وان تہٕ کھٮ۪وان۔ اور اَمہِ پَتہٕ چھُ بیٛاکھ، اَمہِ خٲطرٕ یُس دُعا کوٚر ابراہیم علیہ الصلوۃ والسلام، سُہ گوٚو کہِ اَمنُک دُعا، اَمنہٕ خٲطرٕ۔ قۄربٲنی ہٕنٛدیو دروٗسو منٛز مہربٲنی کٔرِتھ کٲنٛسہِ گژھِ نہٕ مُشکِل گژھُن کینٛہہ۔ یہِ چھُنہٕ زنٛگہِ پٮ۪ٹھ زنٛگ تھاوٕنۍ خۄجہِ قۄربٲنی۔ مےٚ ووٚن تۄہہِ بار بار، ییٚتہِ چھُ بس یِہوٚے ریا وٕنکٮ۪س زیادٕ پہم چلان۔ کیٛاہ آسن تِم غٲر مُسلِم ونان، یِم سٲنۍ یِم جانور قۄربان وٕچھن کرُن فیس بُکس پٮ۪ٹھ؟ جمع چھِ کٔرمٕتۍ تِم سٲری۔ گۄڈٕ چھُنہٕ تگان گنٛڈ تہِ جانورس کرُن، أسۍ کِتھ پٲٹھۍ پاوہون یہِ پتھر؟ اوے موٗجوٗب چھُ کہِ پرٛٮ۪تھ کُنہِ عبادتہٕ خٲطرٕ چھُ گۄڈٕ علم ہیٚچھُن۔ یہِ تہِ چھُ علم کہِ ژٕ کِتھ پٲٹھۍ کرکھ أمِس جانورس خۄش۔ باب العلم قبل القول والعمل۔ پرٛٮ۪تھ کُنہِ عملہِ برونٛٹھ گۄڈٕنٮ۪تھ ہیٚچھُن مےٚ کِتھ پٲٹھۍ چھُ یہِ عمل کرٕنۍ۔ یہِ قۄربٲنی تہِ چھِ عمل، عبادت۔ بہٕ کِتھ پٲٹھۍ کرٕ یہِ عبادت، اتھ چھُے ژےٚ ہیٚچھُن گۄڈٕنٮ۪تھ۔ یہِ چھُ کُرسی پٮ۪ٹھ بیٚہوان، سگریٹس دِوان، سگریٹ زالان، اتے چھُ آسان یِتھ پٲٹھۍ تتھ دٕہ چھکان، سوٗر پتھر تراوان، اور بیٚیہِ چھُ آسان ونان کہِ گٔیا حٲضری تیار، گوٚوا فلٲنۍ چیٖز۔ پتہٕ چھُ دپان، ییٚتہِ کُس رٹہِ یِم کلہٕ ہیٚرِ تہٕ یِم پاے ژکھ، ژھٕنِو ہوٚتس ہۄتھ کھۄڈس۔ کیٛاہ یِہوٚے چھا نبی صلی اللہ علیہ وسلمو فرمو؟ نبی کریم صلی اللہ علیہ وسلمو چھُنہ فرمو، الطہور شطر الایمان، پٲکی چھِ نصف ایمان۔ نبی کریم صلی اللہ علیہ وسلمو چھُنہ فرمومُت، من سلم المسلمون من لسانہ و یدہ، مُسلمان گوٚو سُہ ییٚمہِ سٕنٛدِ اَتھٕ سۭتۍ تہٕ زبٲنۍ سۭتۍ بیٛاکھ مُسلمان محفوٗظ روزِ۔ اگر أسۍ یِہوٚے یہِ قۄربٲنی ہٕنٛز یہِ کلہٕ ہیٖر یا پاے ژکھ یِم ترٛاوو وَتہِ پٮ۪ٹھ، اَمہِ پتہٕ چھُ ہوٗن تُلان یہِ ٲسَس منٛز یہِ کلہٕ ہیٖر، یِہوٚے چھُتھ ژےٚ قۄربان آسان کوٚرمُت۔ أمۍ سٕے قۄربان جانورس چھُتھ ژےٚ آسان اَمے ساتہٕ دُعا پَرُن، بسم اللہ واللہ اکبر، انی وجہت وجہی للذی۔ باقٕے دُعا چھِتھ آسان پٔرمٕتۍ۔ کیٛاہ آسن غٲر مُسلِم ونان؟ یِہوٚے احترام چھا؟ یِہوٚے احسان چھا یِمن جانورن سۭتۍ یُس نبی کریم صلی اللہ علیہ وسلمو فرمو کہِ فَإِذَا ذَبَحْتُمْ فَأَحْسِنُوا الذِّبْحَةَ وَإِذَا قَتَلْتُمْ فَأَحْسِنُوا الْقِتْلَةَ۔ ییٚلہِ تُہۍ ذبح کٔرِو تہٕ بہتر طریٖقہٕ کٔرِو ذبح۔ یِہوٚے چھا طریٖقہٕ؟ ییٚلہِ تۄہہِ نبی صلی اللہ علیہ وسلم فرمو، ییٚلہِ تُہۍ ذبح کٔرِو، مگر یہِ أمِس واتنٲیزیو آرام، اصل پٲٹھۍ ترٛٲیزیون تُہۍ پتھر۔ یِم چھِ آسان موبایل ہٮ۪تھ وٕچھان، أسۍ کِتھ پٲٹھۍ تُلو ویٖڈیو۔ پتہٕ چھُ سُہ تِمن لتھ ٹھُکان، نہ چھُ کُنہِ موبایل روزان، نہ چھُ یہِ شخص روزان، سُہ چھُ پتھر یِوان لاینہٕ۔ حتیٰ کہِ یِہُس گوٚو واقعہ، ییٚلہِ نہٕ پتہٕے چھِ کِتھ پٲٹھۍ کرو، ساروٕے لگایہِ اتھ منٛز وۄٹہٕ۔ کیازِ أکِس، السلام علیکم، ہتہٕ حظ، اَسہِ اوس ییٚمِس جانورس کھش کرُن، کٔژ مِنٹ لگنے؟ أکہِ ووتُس 5 مِنٹ، وُنہِ چھُ آسان تٔمِس ہۄتھ گرس منٛز پاونٕے سُہ پتھر، وُنہِ چھِ رز تہِ آسان اننَے۔ کیازِ سُہ چھُ دپان، اگر اوٚت بدل کانٛہہ گوٚو، سُہ چھُ أمِس دپان 10 مِنٹ لگنے۔ 10 مِنٹ گژھان گژھان چھِ 3 گھنٹہٕ گژھان، 4 گھنٹہٕ گژھان۔ یِم اتھ سۭتۍ یہِ کارٕبار چھِ کران، أسۍ چھِنہٕ ونان صرف چھِ امہِ ساتہٕ یِم اتھ منٛز مٲہِر چھِ، یعنی کسٲے یا پُج تِمٕے یوت چھِ، عام تہِ چھِ اتھ منٛز کران۔ مگر ییٚمہِ ساتہٕ تِمن فون چھِ کران، اسہِ حظ اوس گرِ قۄربٲنی کرٕنۍ، تِم چھِ دپان 10 مِنٹ لگن، مگر لگان چھِ 3 گھنٹہٕ، لگان چھِ 4 گھنٹہٕ۔ ہپٲرۍ چھُ آسان ووٚنمُت کہِ ابراہیم علیہ الصلوۃ والسلام سٕنٛز زندگی، ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین۔ و محیای و مماتی، یُس یہِ چون زندٕ چھُ یا یہِ مرُن چھُ، ژےٚ اَپُز چھُکھ ونان۔ ابراہیم علیہ الصلوۃ والسلام سٕنٛز زندگی، ییٚلہِ تٔمۍ توریہن ووٚن سُہ کلام، فرمووُن کہِ یِم بُت پھُٹرٲے بٔڑۍ بُتن، تِمن ٲس سۄ کتھ فکرِ تارٕنۍ، مگر پوٗرٕ زندگی اوس افسوس ابراہیم علیہ الصلوۃ والسلامس کہِ مےٚ چھُ یہِ اپُز گوٚمُت۔ حالانکہ سُہ اوس نہٕ تٔمِس پننہِ ذاتہٕ خٲطرٕ، سُہ اوس قومس کتھ فکرِ تارنہٕ موٗجوٗب ووٚنمُت تٔمۍ کہِ یہِ پھُٹروو أمۍ بٔڑۍ بُتن۔ مگر اے مُسلمانا، تتھ توریا کلامس پٮ۪ٹھ تہِ اوس افسوس ابراہیم علیہ الصلوۃ والسلام۔ تتھ توریا کلامس پٮ۪ٹھ ونہِ قیامتُک دۄہ ابراہیم علیہ الصلوۃ والسلام اُمتین، ہے، بہٕ نا ہٮ۪کہٕ ہو اللہ تعالیٰ ہس برونٛٹھ کنہِ کھڑا گٔژھِتھ، کیازِ کہِ مےٚ چھُ کلام گوٚمُت، ییٚلہِ مےٚ لوٗکو ووٚن، یِم بُت کٔمۍ پھُٹرٲے؟ مےٚ ووٚنُکھ، یہِ پھُٹرووُ أمۍ بٔڑۍ بُتن۔ مےٚ ووٚن تَمہِ ساتہٕ اَپُز، حالانکہِ یہِ چھُنہٕ اَپُز علماء کرامو گوٚنڈمُت۔ اَتھ اَپزِس پٮ۪ٹھ، اَتھ توریا کلامس پٮ۪ٹھ اوس افسوٗس۔ مگر أسۍ چھِ بٔڑۍ بٔڑۍ اَپُز وَنان، دۄہ صُبحن ابتدا اَپزِ سۭتۍ، شام انتہا اَپزِ سۭتۍ، بیٚیہِ تہِ چھُنہٕ اَسہِ افسوٗس آسان کینٛہہ۔ ابراہیم علیہ الصلوۃ والسلامو یُس پتہٕ دعا کوٚر پننِس اتھ اُمتس خٲطرٕ، ذُریتس خٲطرٕ، اسہِ خٲطرٕ، فرمووُکھ کہِ وَإِذْ قَالَ إِبْرَاهِيمُ رَبِّ اجْعَلْ هَذَا بَلَدًا آمِنًا۔ اے عرشہِ والہِ آگہٕ، یُس یہِ شہر چھُ، یہِ بناوُن ژٕ امنہٕ وول شہر۔ اگر تتہِ امُن چھُ، یِم تتہِ آسن حٲج صٲب، تِمن آسہِ نہٕ تتہِ ہوٗن تہِ گوٚمُت نظرِ۔ تِمن آسہِ نہٕ راتھ کیُتھ وۄتھن 2 بجہِ، 2:30 بجہِ، 1 بجہِ، 10 بجہِ، ییٚمہِ ساتہٕ خۄش گژھٮ۪کھ تمہِ ساتہٕ گژھن حرمس منٛز۔ کانٛہہ پابندی چھنہٕ، کانٛہہ خوف چھُنہٕ۔ یہِ خوف کیازِ چھُنہٕ؟ یہِ چھُ امنہٕ وول شہر۔ یہِ امنہٕ وول شہر کیازِ بنیو؟ اتھ کوٚر ابراہیم علیہ الصلوۃ والسلامن دعا۔ مگر اتٮ۪تھ چھُ مےٚ یہِ نۄقطہٕ ونُن، امنس چھِ اہمیت رزق برونٛٹھ۔ اگر رزق خبر کوٗتاہ تہِ آسہِ نہٕ، از کوٗتاہ چھُ کٔشیٖرِ، کۭژاہ آسوٗدٕ حال چھِ، مگر امُن ما چھُ؟ یہِ چھُنہٕ کِہیٖنۍ تہِ، یہِ چھُنہٕ کِہیٖنۍ تہِ۔ امُن کیازِ چھُنہٕ وۄنۍ؟ تہِ تہِ چھُ سوال۔ امُن کیازِ چھُنہٕ وۄنۍ؟ اللہ تعالیٰ اورے قرآنس منٛز فرماوان، الذین آمنوا، یِمو لوٗکو ایمان اوٚن، ولم یلبسوا ایمانہم بظلم، پتہٕ وولُکھ نہٕ پننِس ایمانس سۭتۍ ظُلمُک لباس کینٛہہ، اولئک لہم الامن، تِمنٕے لوٗکن خٲطرٕ چھُ امُن۔ یعنی یِمو لوٗکو ایمان اوٚن، ایمان اننہٕ پتہٕ کوٚرُکھ نہٕ شرک، تِمنٕے خٲطرٕ چھُ امُن۔ گوٚو، اگر تُہۍ یژھان چھِو کٔشیٖرِ منٛز گوٚژھ امُن یُن، تیٚلہِ چھِ تِم دروازٕ بنٛد کرٕنۍ ییٚتہِ شرک چھُ گژھان۔ تیٚلہِ چھُنہٕ تِمن مولوین سبحان اللہ تہٕ الحمدللہ کرُن، یِم زنہٕ شرکٕچ دعوت چھِ دِوان۔ تیٚلہِ چھُنہٕ تِمن ونُن، قدم بڑھا ہم تمہارے ساتھ ہیں، یوٚتتھ تام تُہۍ ؤنِو قدم بڑھا ہم تمہارے ساتھ ہیں، کھۄنہٕ ؤٹہِ کھۄڑ تہِ کھٔنۍتو، زانٛہہ یی نہٕ کٔشیٖرِ منٛز امُن۔ یوٚتتھ تام نہٕ شرک دوٗر گژھِ، توٚتتھ تام یی نہٕ امُن۔ رۄبہٕ سُنٛد قانوٗن چھُ، شرک کٔرِو دوٗر، امُن گژھِ خۄد بخۄد انشاء اللہ تعالیٰ۔ ضروٗر۔ ابراہیم علیہ الصلوۃ والسلامن فرمو، رزق برونٛٹھ، رب کریمہ، رب اجعل هذا بلدا آمنا وارزق اہلہ۔ رب کریمہ، یہِ شہر بنٲوزن ژٕ امنہٕ وول شہر، بیٚیہِ دِتھ ژٕ اتہِ کٮ۪ن روزن والٮ۪ن رزق۔ فرمو اسہِ سید المرسلین محمد عربی صلی اللہ علیہ وسلم آو امنس متعلق، فرمووُکھ کہِ یُس تۄہہِ منٛز پننِس اہل و عیالس منٛز امنہٕ سان اکھ دۄہ زندگی گُزارِ، یا صُبحن کرِ امنہٕ سان، کانٛہہ خوف آسہِ نہٕ تٔمِس، کانٛہہ خوف آسہِ نہٕ تٔمِس، جسمٲنی طور تہِ آسہِ صحت و سلامت، صحیح، بٮ۪مار تہِ آسہِ نہٕ، ٹھیٖک ٹھاک آسہِ، ٹھیٖک ٹھاک صحت ٲسِتھ آسٮ۪س امُن۔ پتہٕ اگر أمِس اکہِ دُہُک کھٮ۪ن تہٕ چٮ۪ن آسہِ، یاد تھٲیزیو، یُس شخص امنٕچ زندگی اکھ دۄہ بسر کرِ، صحت یاب آسہِ، ٹھیٖک ٹھاک آسہِ، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم آو، اگر أمِس اکہِ دُہُکُے رزق آسہِ، اللہ تعالیٰ ہن چھُ زن تہِ سورُے دُنیا اوٚنمُت سمیٹِتھ اور أمِس چھُن حوالہٕ کوٚرمُت۔ اکہِ دۄہ امُن، اکھ دۄہ ییٚمِس امُن میلہِ، بیٚیہِ آسٮ۪س صحت ٹھیٖک اور بیٚیہِ آسٮ۪س اکہِ دُہُک رزق۔ أمِس کیٛاہ چھُ رۄبن زن عطا کوٚرمُت؟ زن چھِنس سٲرٕے دولت عطا کٔرمٕژ۔ اتھ مقابل اگر سٲرٕے دولت آسہِ مگر امُن آسہِ نہٕ، اسہِ چھُنہٕ کِہیٖنۍ تہِ تیٚلہِ۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات، والحمد لله رب العالمين.